السلام علیکم دوستو، مےٚ کوٚر یَوٕ تہِ فیس بُک پوسٹ اکھ، کاکپور کٮ۪ن جوانن کٔرٕم اپیل، تُہۍ کٔرِو VLW کاکاپورہ 805 سۭتۍ رٲبطہٕ۔ یِم پڑھا لکھا بے روزگار گرن منٛز چھِو۔ وٕنیُک تام آیہِ نہٕ اَسہِ کٕہٕنۍ تہِ میسیج، نہ چھُ کانٛہہ گوٚمُت بلاکَس پٮ۪ٹھ أمِس VLW صٲبَس نِش۔ 8 رٮ۪تھ برونٛٹھ چھِ نِمٕتۍ کینٛہہ دوستو ؤرٕک آرڈر کٲم کرنہٕ خٲطرٕ۔ آز گٔے 8 رٮ۪تھ، 8 رٮ۪تن منٛز ہیٚچ نہٕ تِمو سۄ کٲم کٔرِتھ کِہیٖنۍ۔ اَسہِ ووٚن VLW صٲبَس، یِم ؤرٕک آرڈر کر سا ژٕ کینسل۔ تٔمۍ دوٚپ، بہٕ ہسا کَڑٕ یِمن نوٹس۔ آز گٔے 5 دۄہ، 6 دۄہ، تٔمۍ چھَنہٕ تِمن نوٹس کٔڑمٕژ کِہیٖنۍ۔ آز ووٚن اَسہِ تٔمِس، کر سا یِم کینسل۔ دوٚپُن، نہ، بہٕ کَڑٕ یِمن وۄنۍ بیٛاکھ نوٹس۔ ییٚمہِ ساتہٕ یہِ ؤرٕک آرڈر نِوان چھُ، تَتھ چھُ آسان لیکھِتھ تَمے ساتہٕ، رٮ۪تَس منٛز کٔرِو سا کٲم، یُس نہٕ کَرِ، یِم ہسا گژھن کینسل۔ 8 رٮ۪تھ نِتھ تہِ چھِنہٕ یِم کینسل گژھان یِم ؤرٕک آرڈر کِہیٖنۍ، نہ چھِ کامہِ آمژٕ کرنہٕ۔ بیٚیہِ چھِ بیک ٹُو وِلیجَس منٛز کامہِ زٕ گٔمژٕ، 4.5، 4 لَچھ گٔے 9 لَچھ۔ وۄنۍ یِم لٔڑکہٕ زٕ کران چھِ تَمہِ منٛز اَکھ کٲم، تِمو چھُ ؤرٕک آرڈر نِمُت، وۄنۍ چھِ اَمہِ منٛز اَکھ کٲم بَچان۔ تَمہِ خٲطرٕ تہِ چھُس بہٕ کاکپور کٮ۪ن پڑھا لکھا بے روزگارَن وَنان، سۄ کٲم تہِ کرناوو تِمنٕے پڑھا لکھا بے روزگارن اَتٮ۪ن، یِم اَسہِ کاکپورس منٛز چھِ، بغٲرِ رُشوت، بغٲرِ پٔرسنٹیج۔ کیٛازِ یِم کرن VLW سۭتۍ رٲبطہٕ، باقٕے کٲم گٔے سٲنۍ۔ مےٚ دیُت خۄدایَن عزت، مگر بہٕ چھُس نہٕ دَپان بہٕ کرٕ پانہٕ کٲم، مےٚ چھِ کاکپورس منٛز کٲفی بے روزگٲری۔ یِمو لٔڑکو لٲگۍ کٲفی پونٛسہٕ پرنہٕ خٲطرٕ پانس، تہٕ وٕنکیٚس چھِ یِم گرن منٛز بے روزگار، نوکری تہِ چھِکھ نہٕ بَنان کِہیٖنۍ۔ یِم گٔژھِنۍ VLW یَس نِش رٲبطہٕ کٔرِنۍ، یِم کٔرِنۍ یہِ کٲم۔ وۄنۍ چھِ VLW صٲب دَپان، وۄنۍ سا کَڑٕ بہٕ بیٚیہِ یِمَن یہِ نوٹس۔ بہٕ وَنہٕ پبلِکَس، چھُس بہٕ کاکپور کِس وَنان، اگر یِمو 8 رٮ۪تھ برونٛٹھ ؤرٕک آرڈر نِیہِ، یِم کَتہِ ٲسۍ 8 رٮ۪تَن؟ یِم کَرن نا وۄنۍ سردی منٛز کٲم، کالہٕ کَرن تہٕ صُبحن آسہِ نہٕ وۄنۍ کٲمٕے۔ یِمَے باقیَن جایَن کامہِ کَران، باقیَن تہِ دِیِن روزگار کَماونہٕ۔ میٛٲنۍ چھےٚ یِہوٚے اِنفارمیشن کاکپور کٮ۪ن بے روزگارَن، تِم کٔرِنۍ VLW سۭتۍ رٲبطہٕ۔ اَکھ چھِ 4.5 لَچھ کٲم بیک ٹُ وِلیجٕچ، بیٛاکھ سیکنڈ کٲم، بیٚیہِ چھِ زٕ کامہِ، یِم ؤرٕک آرڈر کینسل کرناوو، تِم کٔرِنۍ سۄ کٲم۔ باقٕے کانٛہہ تہِ پرابلم یی کُنہِ جایہِ، تَمیُک چھُ گۄڈٕ خۄدا ذِمہٕ وار، تَمہِ پَتہٕ چھُسو بہٕ۔ کیٛازِ یَتھ چھِ تبدیٖلی اَنٕنۍ کاکپور بلاکَس، اِنشاء اللہ تعالیٰ، لُکَن ہٕنٛدِ دُعا سۭتۍ اَنَس، خۄداے سٕنٛدِ مدتہٕ سۭتۍ اَنَس۔ کیٛازِ اَسہِ چھِ بے روزگٲری کٲفی کاکپورَس منٛز۔ یِم کٲم گژھن تِم کَرٕنۍ، تِم جوان۔ مےٚ چھَو نہٕ کٲم کَرٕنۍ کینٛہہ، بہٕ ووٚتھُس نہٕ اَمہِ خٲطرٕ کینٛہہ، مطلب بہٕ بَنیوس کانٛہہ مٮ۪مبر تہٕ مےٚ چھِ کامہِ کَرنہِ۔ بیٚیہِ اَکہِ پھِرِ گُزٲرِش کاکپور کٮ۪ن جوانَن، بغٲر خوف، بغٲر ڈر گٔژھِنۍ تِم VLW صٲبَس نِش، BDO صٲبَس نِش گٔژھِنۍ۔ اَکھ چھو 4.5 لَچھ کٲم، یہِ بیک ٹُ وِلیجَس منٛز گٔمٕژ اَکھ سیٚکشن، تِم چھِ زٕ گٔمژٕ، اَکھ کٲم چھِ کَران لٔڑکہٕ، بیٚیہِ چھِ زٕ کامہِ یِم کینسل کَرناوٕنۍ ؤرٕک آرڈر، تِم تہِ کَرناوو أسۍ یِمنٕے بے روزگارَن۔ کیٛازِ اگر یِمو ؤرٕک آرڈر نی کامہِ خٲطرٕ، کٔرِکھ کیٛازِ نہٕ؟ پبلِکس ہسا ییٖتیٛاہ پونٛسہٕ یِوان، مطلب، سہوٗلیت واتناونہٕ خٲطرٕ، باقٕے علاقن تہِ یِمے پونٛسہٕ واتان، تِمے ترقی منٛز تِم باقٕے علاقہٕ۔ اَسہِ کیٛاہ گوٚو یَتھ کاکپورس؟ پَتہٕ چھَنہٕ بیٚیہِ لگان یہِ ؤرٕک آرڈر کَپٲرۍ ٲسۍ گژھان، کیٛاہ ٲسۍ گژھان۔ آز نَنیو سیوٚد۔ 8 رٮ۪تھ چھُنہٕ سہل وَنُن کینٛہہ ؤرٕک آرڈر نیُن، وٕنیُک تام چھَنہٕ کٲم گٔمٕژ۔ خۄدا حافظ۔